اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم زين أخلاقنا بزينة الإيمان ونور صدورنا بنور السنة والقرآن. اللهم جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا قريبا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. ربنا أفرغ علينا صبرا وثبت أقدامنا وانصرنا على القوم الكافرين. ربنا آمنا فاكتبنا مع الشاهدين. اللهم جيوش المسلمين نصرا عزيزا. اللهم انصر المسلمين في كل مقام. اللهم انصر المسلمين في فلسطين. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اغفر لنا ولإخواننا الذين سبقونا بالإيمان. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اصلٕچ مےٚ ہاو تم وتھ، کرتم عفو خدایا۔ اصلٕچ مےٚ ہاو تم وتھ، کرتم عفو خدایا۔ رُت بندٕ ژٕے بناوتم، کرتم عفو خدایا۔ گوٚمُت چھُس پریشان، تورُک مےٚ چھُم نہٕ سامان۔ بس پانس یۄہے مےٚ ماتم، کرتم عفو خدایا۔ پانس یۄہے مےٚ ماتم، کرتم عفو خدایا۔ پٔزۍ پٲٹھۍ چھُس گۄناہ گار، کٔرمٕتۍ مےٚ کارِ بدکار۔ پٔزۍ پٲٹھۍ چھُس گۄناہ گار، کٔرمٕتۍ مےٚ کارِ بدکار۔ یِم چھِم گۄناہ مٹاوتم، کرتم عفو خدایا۔ یِم چھِم گۄناہ مٹاوتم، کرتم عفو خدایا۔ چونُے بجر جہانس، مالک ژٕ کایناتس۔ چونُے بجر جہانس، مالک ژٕ کایناتس۔ محتاج سٕے غم کاستم، کرتم عفو خدایا۔ فِکرن اندر مےٚ دُنیا زانٛہہ ما سوٚرُم مےٚ عقبیٰ۔ فِکرن اندر مےٚ دُنیا زانٛہہ ما سوٚرُم مےٚ عقبیٰ۔ نظرِ کرم مےٚ ترٛاوتم، کرتم عفو خدایا۔ نظرِ کرم مےٚ کرتم، کرتم عفو خدایا۔ چھُس مُشکِلن اندر گیٖر، چھُکھ نا سمیع البصیر۔ چھُس مُشکِلن اندر گیٖر، چھُکھ نا سمیع البصیر۔ از بود غم بچاوُم، کرتم عفو خدایا۔ لا تقنطوا چھُ فرمان، نظرن اندر مےٚ فرقان۔ لا تقنطوا چھُ فرمان، نظرن اندر مےٚ قرآن۔ یِہے شربت مےٚ چاوتم، کرتم عفو خدایا۔ آمین یا رب العالمین۔ تمام قسمٕکۍ حمد و تعریف، حمد و ثنا، شکر و سپاس، بزرگی و برتری، تسبیحات و تہلیلات، تمام قسمٕکۍ تکبیرات اللہ تعالیٰ ہس وحدہ لا شریکس حق۔ بے شمار درود و سلام بر ذات اقدس خیر الانام نبی آخر الزمان صلی اللہ علیہ وسلم۔ حمد و تعریف تہٕ درود سلام پتہٕ سورہ انعامٕچ آیت نمبر 158۔ رب العالمین چھُ بیان کران، هل ينظرون إلا أن تأتيهم الملائكة۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم چھا انتظار کران کہ یِمن پٮ۪ٹھ یِن ملائکۃ المقربین، یِم ہاین یِمن پان، یِم چھا أتھۍ پراران کہ یِمن یِن ایمان، یِم کرن اعمال صالحات۔ اور ییٚلہِ ملک چھُ ہاوان، فرشتہٕ چھُ ہاوان اللہ تعالیٰ سٕنٛدِس کٲنٛسہِ تہِ بندس پان، اور یہِ چھُ تمہِ ساتہٕ ہاوان أمِس پان کہ ییٚمہِ ساتہٕ أمِس دُنیاہس اندر ٲخری گھڑی چھِ آسان، ییٚمہِ ساتہٕ أمِس ملک الموت علیہ الصلوۃ والسلام پان چھُ ہاوان، رب چھُ بیان کران، یا رسول اللہ صلی اللہ علیہ وسلم، یِم چھا أتھۍ گھڑی پراران کہ یِمن یِن ایمان، اور امہِ ساتہٕ ایمان انُن چھُنہٕ اللہ تعالیٰ سٕنٛدِ دربار قابل قبول۔ رب العالمینن کوٚر فرعون سُنٛد تذکر در سورہ یونس آیت نمبر 90۔ اللہ تعالیٰ چھُ بیان کران، وجاوزنا ببني إسرائيل البحر فأتبعهم فرعون وجنوده بغيا وعدوا۔ کہ ییٚلہِ ہسا أسۍ نجات دیُت، ییٚلہِ أسۍ پار کوٚر قوم بنی اسرائیل، اور امہِ پتہٕ لاریو فرعون پنُن یہِ لشکر ہٮ۪تھ یِمن پتہٕ دشمنی سبب، تاکہ یِمن سۭتۍ کرِ فرعون سرکشی۔ یِم لارے یِمن پتہٕ، اور ییٚلہِ قوم بنی اسرائیل پار گوٚو، تہٕ فرعون ڈُبو اللہ تعالیٰ ہن اتھ دریائے نیلس اندر۔ یُتھُے أمۍ ملک الموت علیہ الصلوۃ والسلام وُچھ، ٲخری گھڑی ٲسٕس، قرآن مجید چھُ بیان کران۔ حتى إذا أدركه الغرق، ییٚلہِ یہِ غرق سپدیو، کرٛٮ۪کھ ژٔجِس نیٖرِتھ، دوٚپُن، قال آمنت أنه لا إله إلا، دوٚپُن، ایمان اوٚنُم تٔمِس اللہ تعالیٰ ہس پٮ۪ٹھ، ییٚمِس ورٲے نہٕ کانٛہہ معبوٗد، الذي آمنت به بنو إسرائيل، ییٚمِس پٮ۪ٹھ ایمان اوٚن بنی اسرائیلو، وأنا من المسلمين، اور بیٚیہِ چھُس اقرار کران، بیٚیہِ چھُس تسلیٖم کران کہِ بہٕ بنیوس فرمانبردار۔ مگر رب العالمینن، الآن وقد عصيت قبل وكنت من المفسدين۔ کیٛاہ وۄنۍ چھُکھ انان ایمان؟ ییٚلہِ وۄنۍ ملک الموت وٕچھُتھ، امہِ برونٛہہ روٗدُکھ دُنیاہس اندر، زٔمیٖنس اندر فساد کرن وول، امہِ برونٛہہ روٗزُکھ نافرمٲنی کرن وول۔ وۄنۍ چھُکھا ایمان انان؟ وۄنۍ چھُکھا دپان وۄنۍ کرٕ عملِ صالحات؟ اور پتہٕ چھُنہٕ اللہ تعالیٰ سٕنٛدِ دربار قابلِ قبوٗل کٲنٛسہِ ہُنٛد ایمان تہٕ نہ کٲنٛسہِ ہٕنٛز عملِ صالحات، ییٚلہِ زن أمِس ملک چھُ پان ہاوان، ییٚلہِ زن موتُک فرشتہٕ چھُ یِوان۔ یی چھُ اللہ تعالیٰ یتھ آیتِ مبارکس اندر بیان کران، هل ينظرون إلا أن تأتيهم الملائكة، یِم چھِ حض پراران کہِ یِمن پٮ۪ٹھ واتن ملائکۃ المقربین، أو يأتي ربك أو يأتي بعض آيات ربك، یا کہِ یِمن کُن یی اللہ تعالیٰ۔ اور یہِ چھُنہٕ مُمکِنٕے کہِ دُنیاہس اندر کیٛاہ ہایہِ اللہ تعالیٰ پنُن رویہِ مُقدس کٲنٛسہِ اِنسانس، اور یہِ چھُ قیامتٕچ گھڑی، اور امہِ ساتن ییٚلہِ جہنمی جہنمس گژھن، اللہ تعالیٰ دِیِن امہِ نِش نجات۔ جنتی یِن جنتس اندر داخل کرنہٕ، ہر کانٛہہ چیٖز کرٮ۪کھ اللہ تعالیٰ عطا۔ اور امہِ پتہٕ تُلہِ اللہ تعالیٰ، ونہِ یِمن جنتین، کیٛاہ تُہۍ ما کُنہِ چیٖزٕچ کمی محسوٗس کران جنتس اندر؟ دپن، اے سانہِ رۄبہٕ، اسہِ چھنہٕ کانٛہہ کمی ییٚتہِ۔ دپن، رب العالمین تُلہِ پننہِ رویہِ مُقدس پٮ۪ٹھ کبریٲیی ہٕنٛز ژادر تھوٚد اور جنتی روزن وٕچھان۔ دپن، پروردگار، اسہِ چھُنہٕ کانٛہہ جنتُک تیُتھ چیٖز، تیُتھ لذیذ باسان، یُتھ أسۍ نظر چھِ تھٲیِتھ چٲنِس رویہِ مُقدسس کُن۔ یہِ چھِ قیامتٕچ گھڑی۔ رۄب چھُ بیان کران، یِم چھِ أتھۍ پراران اور امہِ ساتہٕ تہِ آسہِ نہٕ کٲنٛسہِ ہُنٛد ایمان قابلِ قبوٗل۔ ترٛیٚیِم نقطہٕ یُس زن اللہ تعالیٰ ہن یتھ اندر بیان کوٚر، أو يأتي بعض آيات ربك، یا کہِ یِم چھِ تِمن نِشٲنین پراران اللہ تعالیٰ سٕنٛزن، یِم نِشٲنی وٕچھنہٕ پتہٕ آسہِ نہٕ کٲنٛسہِ ہُنٛد ایمان قابلِ قبوٗل۔ راوی حدیث امیر المومنین ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ بیان کران، دپان، ترٛےٚ نِشٲنی فرمایہِ پیغمبر کریم صلی اللہ علیہ وسلم، ییٚلہِ یِم ظٲہِر گژھن، کٲنٛسہِ ہُنٛد ایمان آسہِ نہٕ امہِ ساتن قابلِ قبوٗل اللہ تعالیٰ سٕنٛدِ دربار۔ اور اکھ فرمووُکھ، گۄڈٕنِچ فرمووُکھ کہِ دجال سُنٛد ظہوٗر، دجال اکبر یُس آسہِ، کہِ امہِ ساتہٕ تہِ آسہِ نہٕ کٲنٛسہِ ہُنٛد ایمان تہٕ کٲنٛسہِ ہٕنٛز اعمالِ صالحات اللہ تعالیٰ سٕنٛدِ دربار قابلِ قبوٗل۔ اور دوٚیِم فرمووُکھ دابۃ الارض، یُس زن جانور آسہِ، یُس زن لُکن سۭتۍ کتھ کرِ۔ بہرحال، برونٛہہ کُن اگر مےٚ موقع آو، بہٕ ونہٕ یہِ۔ اور ترٛیٚیِم فرمووُکھ بیٚیہِ ہسا آفتاب یُس تُہۍ وٕچھان چھِو، غروب سپدن مغرب کہِ سایڈٕ اور یہِ ہسا سپدِ مغرب کہِ سایڈٕ طلوع۔ امہِ ساتہٕ تہِ آسہِ نہٕ کٲنٛسہِ ہُنٛد ایمان اللہ تعالیٰ سٕنٛدِ دربار قابلِ قبوٗل۔ امہِ ساتہٕ تہِ آسہِ نہٕ کٲنٛسہِ ہٕنٛز اعمالِ صالحات اللہ تعالیٰ سٕنٛدِ دربار قابلِ قبوٗل۔ امہِ پتہٕ چھُ رۄب کران اتھ آیتِ مبارکس اندر بیان، يوم يأتي بعض آيات ربك لا ينفع نفسا۔ اور ییٚمہِ دۄہ اللہ تعالیٰ سٕنٛز بعض یِم نِشٲنی یِن اور دی نہٕ کٲنٛسہِ نفسس فٲیدٕ، إيمانها، أمۍ سُنٛد ایمان، لم تكن آمنت من قبل، ییٚمۍ نہٕ امہِ برونٛہہ ایمان آسہِ اوٚنمُت، أو كسبت في إيمانها خيرا، یا اگر ایمان تہِ آسٮ۪س امہِ برونٛہہ، مگر اتھ ایمان کِس حالتس اندر آسن نہٕ کمٲومٕژ نیکی کینٛہہ، أمۍ آسہِ نہٕ خٲر کمومُت ایمان کِس حالتس اندر کینٛہہ، اور امہِ پتہٕ دپہِ ہے یہِ وۄنۍ کرٕ بہٕ اعمالِ صالحات، کینٛہہ یِیَس نہٕ بکار اللہ تعالیٰ سٕنٛدِ دربار۔ اوے فرمو پیغمبر کریم صلی اللہ علیہ وسلم، فرمو، بادروا الأعمال، بادروا الأعمال فتنا كقطع الليل مظلما۔ اے عمل کرنس اندر کٔرِو جلدی، اعمالِ صالحات کرنس اندر کٔرِو جلدی، تِکیازِ فتنا كقطع الليل مظلما، کیازِ کہِ فتنہٕ ہسا چھِ برپا سپدن وٲلۍ، اور فتنہٕ دٔپِتھ گٔے آزمٲیش، فتنہٕ دٔپِتھ گٔے یِم اللہ تعالیٰ سٕنٛز آیات۔ تیٖژٕ آزمٲیش یِن تہٕ تیٖژٕ نِشٲنی یِن اللہ تعالیٰ سٕنٛز، اور زن تہِ یِتھ پٲٹھۍ تُہۍ وٕچھان چھِو، راتھ چھُ گُزران، ییٚلہِ زن روتل چھُ شروع گژھان، اور گۄڈٕنیتھ چھِ آسان شامن، اتھ اندر چھِ سفیدی آسان اتھ انہِ گٔٹۍ اندر، اور پتہٕ چھُ کھۄفتن آسان، اور یہِ وارٕ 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 چھُ یہِ واریاہ زیادٕ انہِ گٔٹۍ اندر گژھان، کرٛہنس اندر گژھان، اور ییٚلہِ نٮ۪صٕف راتھ چھِ آسان، اور انہِ گٔٹۍ ہٕنٛز راتھ چھِ آسان، اور پتہٕ چھُنہٕ یِوان أکِس اکھ انسان پرزناونہٕ کِہیٖنۍ۔ اور پتہٕ ییٚلہِ سحر موقعہٕ چھُ واتان، اور سحر موقعس چھُ پتہٕ بیٚیہِ یہِ اتھ اندر سفیدی آسان، اتھ کرٛہِنۍ رس اندر۔ اور فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ یہِ راتھ چھِ گژھان، اور یِتھے کٲٹھۍ وٕچھِو تُہۍ فتنہٕ، یِتھے کٲٹھۍ وٕچھِو تُہۍ آزمٲیش دُنیاہس اندر۔ اور حالت کیٛاہ آسہِ؟ اور امہِ ساتن یُس زن آسہِ مومن، یُس زن آسہِ مسلمان صُبحنس، يصبح الرجل مؤمنا ويمسي كافرا۔ صُبحنس آسہِ یہِ مومن اور شام آسہِ واتان تہٕ یہِ آسہِ بنیومُت کٲفر۔ اور امہِ یا فرمووُکھ، او يصبح كافرا ويمسي، او يصبح مؤمنا ويمسي كافرا۔ نتہٕ آسہِ شامنس مومن تہٕ أمۍ آسہِ راتھ کیُتھ ایمانس پننِس چھُٹی کٔرمٕژ۔ اور أمۍ آسہِ کُنمُت اسلام، أمۍ آسہِ کُنمُت شریعت۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، يبيع دينه بعرض من الدنيا، أمۍ آسہِ دُنیہکِس اتھ کھٔٹِس مالس کُنمُت پنُن یہِ دیٖن، أمۍ آسہِ پنُن یہِ اسلام کُنمُت اتھ دُنیہکِس اتھ معموٗلی قۭمتس۔ اوے فرمو پیغمبر کریم صلی اللہ علیہ وسلم، بادروا الاعمال فتنا، عمل کرنس اندر کٔرِو جلدی، تِکیازِ فتنہ ہسا چھِ برپا سپدن وٲلۍ۔ سٲنۍ موج کران بیان، ام سلمہ رضی اللہ تعالیٰ عنہا، یہِ چھِ بیان کران کہِ وٲرۍ ٲس میٲنِس حجرے مبارکہس اندر حضرت رسول اکرم صلی اللہ علیہ وسلم امہِ رٲژ۔ دپان، اسہِ کوٚر آرام، أسۍ چھِ آرام فرما۔ دپان، آرامس اندر چھس بہٕ تہِ۔ دپان، آرام ترٛوو محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، أتھۍ اندر ٲسۍ گابریمٕتۍ پیغمبر کریم صلی اللہ علیہ وسلم۔ اور ییٚمہِ ساتہٕ گابریمٕتۍ ٲسۍ، دپان، زبٲنہِ مبارکس پٮ۪ٹھ ٲسۍ یِم الفاظ، سبحان الله ماذا انزل الله من الخزائن۔ پاک تہٕ منزہ چھُ اللہ تعالیٰ سٕنٛز ذات، پاک تہٕ منزہ چھُ حضرت رب العالمین سٕنٛز ذات۔ ماذا انزل الله من الخزائن، کۭتیاہ نٲزِل کٔرۍ اللہ تعالیٰ ہن از خزان، کۭتیاہ خزان گٔے از رٲژ اندر نٲزِل۔ وماذا انزل من الفتن، اور کۭتیاہ فتنہٕ گٔے أزچہِ رٲژ نٲزِل۔ سٲنۍ موج کران بیان، کۭتیاہ خزان گٔے از رٲژ اندر نٲزِل، کۭتیاہ فتنہٕ گٔے أزچہِ رٲژ اندر نٲزِل۔ دپان، امہِ پتہٕ چھُ فرماوان پیغمبر کریم صلی اللہ علیہ وسلم، من يوقظ صواحب الحجرات، ہے کُس سا کرِ بیدار یِمن حجرٕ واجنن، يريد ازواجه، یژھان اوس پیغمبر کریم صلی اللہ علیہ وسلم پننٮ۪ن ازواج طاہراتن بیدار کرناوُن، سانٮ۪ن ماجن، ہے کُس کرِ یِمن بیدار راتھ کیُتھ؟ حالانکہ منع چھُ، اگر تہجد تہِ آسہِ کٲنٛسہِ پرُن، کینٛہہ ہٮ۪کہون نہٕ تہجد پرنہٕ خٲطرٕ تہِ کانٛہہ بیدار کٔرِتھ، سوائے یہِ اگر کٲنٛسہِ فرض نماز آسہِ فوت گژھان، یِہوٚے یوت ہٮ۪کہون بیدار کٔرِتھ۔ مگر ییٚمہِ ساتہٕ نبی محترم صلی اللہ علیہ وسلم یہِ فرمو کہِ کۭتیاہ فتنہٕ گٔے نٲزِل، فرمو کہِ کُس کرِ بیدار یِمن حجرٕ واجنن؟ کیازِ، کمہِ خٲطرٕ؟ لكي يصلين، رب كاسية في الدنيا عارية في الآخرة۔ کۭژاہ تِم خاتوٗن، لكي يصلين، تاکہِ یِم پرن نماز، تاکہِ یِم پرن نماز اور یِم بچن یِمو فتنو نِش۔ رب كاسية في الدنيا عارية في الآخرة۔ کۭژاہ تِم خاتوٗن یِم زن دُنیاہس اندر لباس زیبہِ تن تھٲیِتھ، مگر آخرتس اندر آسن یِم برہنہٕ، آخرتس اندر آسن یِم ننگہٕ۔ اور علاج کیٛاہ ووٚن پیغمبر کریم صلی اللہ علیہ وسلم ہو یِمن فتنن؟ لكي يصلين، تاکہِ یِم پرن نماز۔ یہِ گٔے مسلمانن ہُنٛد جمعہ۔ استغفر اللہ، استغفر اللہ۔ پتہٕ چھِ أسۍ دپان، اما اللہ تعالیٰ سٕنٛز رحمت کیٛازِ نہٕ اَسہِ پٮ۪ٹھ بجوش یِوان؟ اما اللہ تعالیٰ سُنٛد مدد کیٛازِ نہٕ مسلمانن؟ اہن حظ، کتھ حالس؟ تُہۍ وٕچھِو حالت کیٛاہ چھِ مسجد۔ اور عرض اوسُس بہٕ کران، فرمو پیغمبر کریم صلی اللہ علیہ وسلم، بادروا بالاعمال فتنا، اے عمل کرنس اندر کٔرِو جلدی، کیازِ فتنہٕ ہسا چھِ یِنہٕ وٲلۍ، فتنہٕ چھِ یِنہٕ وٲلۍ۔ اور فرمووُکھ، یُس زن یِمو فتنو نِش بچاونہٕ آو، ان سعد لمن جنب الفتن۔ ترٛیٚیہِ لٹہِ فرمو پیغمبر کریم صلی اللہ علیہ وسلم، ان سعد لمن جنب الفتن، ان سعد لمن جنب الفتن۔ اور تہنٛدِ خٲطرٕ خوشخبری، تہنٛدِ خٲطرٕ مبارک، یُس زن بچاونہٕ آو یِمو فتنو نِش، یُس زن فتنو نِش آو بچاونہٕ، تہنٛدِ خٲطرٕ مبارک۔ اور امہِ پتہٕ فرمووُکھ، "ولمن ابتلي فصبر فوا ہن"، تہنٛدِ خٲطرٕ افسوس، یُس زن یِمن فتنن اندر مبتلا آو کرنہٕ۔ یہِ فرمو پیغمبر کریم صلی اللہ علیہ وسلم۔ وماذا من الفتن، اور کۭتیاہ فتنہٕ گٔے أزچہِ رٲژ اندر نازل۔ اور یِم فتنہٕ کم؟ یِم کم فتنہٕ؟ یِم کم آزمائشہِ؟ فرمو پیغمبر کریم صلی اللہ علیہ وسلم، بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دپان فرمو نبی اکرم علیہ الصلوۃ والسلام، قیامت چن نشانین متعلق ٲسۍ بیان کران۔ فرمووُکھ، "لا تقوم الساعة حتى تقتتل فئتان عظيمتان"، ہرگز تہِ گژھِ نہٕ توٚتتھ تام قیامت برپا، یوٚتتھ تام نہٕ زٕ بجہِ جمٲژ پانہٕ ؤنۍ قتال کرن۔ بينهما مقتلة عظيمة دعوتهما واحدة۔ یوٚتتھ تام نہٕ زٕ بجہِ جمٲژ پانہٕ ؤنۍ قتال کرن، مگر دۄنوٕنی جمٲژن ہُنٛد دعویٰ آسہِ اکوے۔ اکوے۔ علماء کرام چھِ بیان کران، دپان، یہِ ہسا چھُ جنگِ صفینس متعلق۔ یہِ نشٲنی تہِ ہسا گٔے پتھ کُن۔ قربِ قیامت۔ حالانکہ ییٚلہِ أسۍ وٕچھو، حضرت رسول اکرم صلی اللہ علیہ وسلم بذات خود نشٲنی قیامتٕچ۔ نبی آخر الزمان صلی اللہ علیہ وسلم۔ کیازِ فرمو، "انا بعثت والساعة كهاتين"۔ انگشت مبارک زٕ کٔرِکھ کھڑا۔ کہ بہٕ تہٕ قیامت آیہِ یِتھ پٲٹھۍ تُجکھ پننہِ زٕ انگشت مبارک کٔرِکھ کھڑا، یِتھ پٲٹھۍ یِم زٕ انگشت چھِ۔ علماء کرامو کوٚر بیان کہ امیُک معنی ہسا گوٚو یِتھ پٲٹھۍ نہٕ یِمن دۄن انگجن درمیان ترٛیٚیِم بیٚیہِ کانٛہہ انگُج چھِ، یِتھ پٲٹھۍ آسہِ نہٕ بیٚیہِ کانٛہہ رسول یی نہٕ، بیٚیہِ کانٛہہ نبی یی نہٕ۔ یہِ ہسا چھُ قیامت تہٕ نبی اکرم علیہ الصلوۃ والسلام یِم زٕ انگشت مبارکہ زٕ یِم زن ہاے پیغمبر کریم صلی اللہ علیہ وسلم۔ اور بعض علماء کرامو فرمو کہ ییٖژاہ یِمن دۄن انگشت مبارکہن نزدیٖکی چھِ پانہٕ ؤنۍ، یِتھ پٲٹھۍ فرمو پیغمبر کریم صلی اللہ علیہ وسلم ہو کہ مےٚ تہٕ قیامتس ہسا چھُ یُتُے وۄنۍ منٛزٕ درمیان فاصلہٕ، یعنی یُتھ بالکل کم۔ اور بیٛاکھ نشٲنی کٔرٕکھ تَمہِ ساتہٕ بیان، ییٚمہِ ساتہٕ معراجس گٔے پیغمبر کریم صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ سفر کوٚرُکھ، زمینی سفر بیت اللہ پٮ۪ٹھ بیت المقدسس تام۔ رب العالمین کٔرِن آزاد بیت المقدسس۔ رب العالمین کٔرِن پنُن مدد فلسطین کٮ۪ن مسلمان۔ بہرحال، یہِ چھِ اَسہِ پننی بدقسمتی، پننی نافرمٲنی، پننی گۄناہ، یِم اَسہِ ولنہٕ چھِ یِوان۔ اور اتھ وتہِ اندر وٕچھُکھ اکھ بُڑ اکھ سایڈس کُن۔ جبریلس ووٚنُکھ پتہٕ بُتھِ، یہِ بُڑ، یہِ خاتوٗن یۄس زن وٲژمٕژ ٲس بُجرس، یہِ کۄس ٲس؟ فرمو جبریل علیہ الصلوۃ والسلام، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ بُڑ یُس یہِ خاتوٗن ٲس، یہِ اوس دُنیا۔ یِتھ پٲٹھۍ یہِ خاتوٗن باسان چھِ کہِ وۄنۍ اگر یہِ 90 ؤرِش ٲس یہِ بُڑ، کہِ وۄنۍ کَڑِ نہٕ یہِ بیٚیہِ 90 ؤری کینٛہہ، بس ؤری 10 مر کَڑِ، ؤری زٕ ژور کَڑِ یہِ۔ اگر باسان اوس 1000 ؤری چھِ یہِ بُڑ، اور وۄنۍ کَڑِ نہٕ یہِ بیٚیہِ 900 ؤری کینٛہہ، وۄنۍ کَڑِ بیٚیہِ ؤری 100 ؤری 50 مر۔ یہِ ہسا چھِ دُنیہٕچ مثال۔ کہِ یہِ ہسا ہیوٚتُن اختتام سپدُن۔ تہٕ بجہِ بجہِ نِشٲنی یِم زن امہِ منٛز نٮ۪صبہٕ کھۄتہٕ زیادٕ یِم زن گٔے پتھ کُن۔ اور امہِ پتہٕ فرمو نبی محترم صلی اللہ علیہ وسلم، "وحتى يبعث دجالون كذابون"، اور امہِ پتہٕ ہسا یِن تِم دجال یِم زن اتھ زیرِ آسن قریب من ال30، یِہُنٛد تعداد آسہِ 30۔ كلهم يزعم أنه رسول الله۔ یِمن سارنٕے، یِمن 30ؤنی ہُنٛد یہِ آسہِ پننہِ جایہِ یِمن خیال کہِ أسۍ چھِ اللہ تعالیٰ سٕنٛدۍ رسول۔ یِم گٔے لۄکٕٹۍ لۄکٕٹۍ دجال 30۔ مگر یُس بوٚڑ دجال آسہِ، تٔمۍ سُنٛد دعویٰ آسہِ کہِ سُہ آسہِ دپان کہِ کوٹھ ہسا چھُ رۄب، کوٹھ چھُ اللہ تعالیٰ۔ مگر یِم زن لۄکٕٹۍ یِم دجال 30، یِم دپان أسۍ ہسا چھِ اللہ تعالیٰ سٕنٛدۍ رسول۔ ترٛیٚیِم نِشٲنی، "وحتى يقبض العلم"، اور بیٚیہِ یوٚتتھ تام نہٕ علم یی تُلنہٕ۔ علماء کرام چھِ بیان کران، علم ہسا روزِ رسم الخط، روزِ لیکھِتھ۔ نتہٕ چھنہٕ پتہ سارنٕے وٕنکیٚنس۔ قرآن مجیدٕچ آیت آسہِ تقریباً سارنٕے یاد، اگر نہٕ نص آسہِ یاد، البتہ یہِ چھُ اَسہِ پتہ سارنٕے، یا ایھا الذین آمنوا اذا نودی للصلاۃ من یوم الجمعۃ فاسعوا الی ذکر اللہ۔ ییٚلہِ تُہۍ جمعہٕچ بانگ ٲسِو بوزان اور تُہۍ ٲسِو دَوان مسجد کُن، اللہ تعالیٰ سٕنٛدِس ذِکرَس کُن ٲسِو تُہۍ دَوان۔ چھُنہ پتہ سارنٕے؟ سارنٕے یہِ علم، چھُنہٕ مولوی سٕے یوت پتہ کینٛہہ، چھُ سارنٕے پتہ۔ جمعہ دۄہ ہسا ٲسۍزیو بانگہِ سۭتی دَوان۔ علماء کرامو کوٚر بیان، علم تُلُن گوٚو یہِ کہِ علم ہسا آسہِ موجود، مگر اتھ پٮ۪ٹھ عمل آسہِ نہٕ یِوان کرنہٕ کینٛہہ۔ اور بیٛاکھ معنی کوٚرُکھ یہِ بیان کہِ علماء حق، یِہُنٛد روحی قبض کرُن۔ امہِ پتہٕ کوٚر اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم بیان ژوٗرِم نشٲنی، وتکثر الزلازل، اور زمین یی ہلاونہٕ، کثرت سان گژھن بُنہِ۔ پوٗنٛژِم نشٲنی، ویتقارب الزمان، زمان یی نزدیٖک، زمان یی تنگ کرنہٕ، زمانس گژھِ، وقتس گژھِ بے برکتی۔ بے برکت۔ ہے، راتھٕے اوس جمعہ، وۄنۍ یہِ کپٲرۍ آو یِتھسٕے کالس؟ اما 2023 تے ہیوٚتُن مۄکلُن، 2024 ہیوٚتُن واتُن۔ اور بعض علماء کرامو کوٚر بیان، یہِ ہسا گوٚو امیُک معنی کہِ یتھ فتنس دورِ نبی محترم صلی اللہ علیہ وسلم سٕنٛدِس دورِ مبارکہس اندر، یتھ فتنس لگان ٲسۍ ؤری واد واتنس اکہِ علاقہٕ پٮ۪ٹھ بیٚیِس علاقس، یہِ ہسا آسہِ واتان سیکنڈن اندر۔ یہِ چھِ اَسہِ پتہ، وضاحت کرٕنۍ چھنہٕ ضروٗرت کینٛہہ۔ یہِ فتنہٕ آسہِ واتان اکہِ علاقہٕ پٮ۪ٹھ بیٚیِس علاقس سیکنڈن اندر۔ اور امہِ پتہٕ، وتظہر الفتن، فتنہٕ گژھن عام ظٲہِر۔ ویکثر الحرج، ویکثر الحرج۔ فرمو نبی اکرم علیہ الصلوۃ والسلام، ویکثر الحرج۔ صحابن آو نہٕ یہِ سمجھ کینٛہہ، اما یہِ کیٛاہ گوٚو ویکثر الحرج؟ تِمو کوٚر عرض، اے اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم، نہ حض، یہِ کیٛاہ گوٚو حرج؟ فرمووُکھ، وہو القتل، قتل ہسا گژھِ عام، قتل گژھِ عام۔ یہِ وُچھ اَسہِ پتھ کُن، کٔشیٖرِ اندر، عراقس اندر، افغانستانس اندر، آز فلسطینس اندر معصوم بچہِ قتل یِوان کرنہٕ۔ کٕہٕنۍ چھُنہٕ پرٛژھان کٲنٛسہِ، اما یِمن بچن، یِمن کیٛاہ قصوٗر؟ اما یِمن بُزرگن، یِمن بٮ۪مارن ہسپتالس اندر، یِمن کیٛاہ قصوٗر؟ کٲنٛسے چھُنہٕ یہِ خیال۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، اوٚتتھ تام یِم مےٚ نِشٲنی ؤنۍ، یِم چھِ تقریباً سارے گٔمژٕ۔ امہِ پتہٕ فرمو نبی محترم صلی اللہ علیہ وسلم، وحتی یکثر فیکم المال، اور مال گژھِ کثرت سان، مال گژھِ تیوٗتاہ زیادٕ۔ بیٚیِس حدیث مبارکس اندر کوٚرُکھ بیان، لیاتین علی الناس زمان، لُکن پٮ۪ٹھ واتہِ زمان، یطوف الرجل فیہ صدقہ من الذهب، شخص نیرِ قریہ قریہ، شخص نیرِ بستی بستی، پنُن صدقہٕ ہٮ۪تھ، یہِ سۄن ہٮ۪تھ، دینار، درہم ہٮ۪تھ، چاندِ ہٮ۪تھ، مال ہٮ۪تھ، ہے میون یہِ صدقہٕ کٔرتو قبوٗل۔ مگر کٕہٕنۍ شخص آسہِ نہٕ سُہ یُس أمِس یہِ صدقہٕ أمۍ سُنٛد، یا أمۍ سُنٛد یہِ سۄن، أمۍ سُنٛد یہِ دینار درہم، أمۍ سُنٛد یہِ مال کرِ قبوٗل۔ یہِ ونٮ۪س واپس یورٕ، اگر ژٕ راتھ آیوکھ یہِ مال ہٮ۪تھ، اگر ژٕ اوترٕ آیوکھ یہِ مال ہٮ۪تھ، مےٚ ٲس امِچ ضروٗرت، مگر آز چھنہٕ مےٚ امِچ ضروٗرت، ژٕ نہِ یہِ واپس۔ بادروا بالاعمال، عمل کرنس اندر کٔرِو جلدی، اعمال صالحات کرنس اندر کٔرِو جلدی، کیازِ فتنہٕ چھِ کلہٕ کڑان۔ اور امہِ پتہٕ اتھ حدیث مبارکس کُن یِمہٕ بہٕ واپس۔ فيفيض حتى يهم رب المال من يقبل الصدقة وحتى يعرضه فيقول الذي يعرضه عليه لا عرب لي به۔ یہِ مالہٕ وول گژھِ صدقہٕ ہٮ۪تھ، یہِ مالہٕ وول گژھِ خٲرات ہٮ۪تھ، اور یوٚتتھ تام یہِ واتہِ أکِس نِش تہِ بیٚیِس نِش تہِ، اور کٕہٕنۍ کرِ نہٕ أمۍ سُنٛد یہِ مال قبوٗل۔ وحتى يتطاول الناس في البنيان۔ نٔیِم نِشٲنی کٔر محمد رسول اللہ صلی اللہ علیہ وسلم بیان، فرمووُکھ کہِ لوٗکھ کرن مان مان، لوٗکھ کرن مان مان۔ کتھ اندر؟ مکان بناونس اندر۔ ہمسایہِ بنایہِ مکان، بیاکھ تہِ وتھِ یورٕ، یہِ تہِ بنایہِ، أمِس ٲسۍتن طاقت یا متہٕ ٲسۍتن یَس۔ اور یہِ کرِ کوٗشش یہِ مال جمع کرنہٕ خٲطرٕ، چاہے أمِس یہِ مال حرام وتو ییٖتن یا حلال وتو۔ ادٕ أمِس کون پیٚیہِ نہٕ بینکس گژھُن لون کڑنہٕ خٲطرٕ، مگر یہِ کرِ أمِس ہمسایس سۭتۍ مان۔ ہمسایہِ انہِ گٲڑۍ اور یہِ تہِ کرِ مان، مان مان کرِ مان۔ یہِ تہِ چھِ أسۍ وٕچھان، یہِ نِشٲنی تہِ گُزرے پتھ۔ امہِ پتہٕ فرموو، وحتى يمر الرجل بقبر الرجل فيقول يا ليتني مكانه۔ شخص نیرِ قبرستان کِنۍ، گژھِ أمِس گُزر، اور قبرِ منٛز یُس زن انسان آسہِ اور ییٚمِس شخصس اپٲرۍ گُزر گژھِ، یہِ کرِ تمنا، یا لیتنی، ہے کاش، ہے کاش آسہٕ ہا بہٕ ییٚمِس قبر وٲلۍ سٕنٛز جایہِ۔ بہٕ آسہٕ ہا یتھ قبرِ منٛز، یہِ قبر وول آسہِ ہے میانہِ بدل کھڑا۔ کرِ تمنا مسلمان، تمنا کرِ انسان۔ یہِ تہِ آسن فتنہٕ۔ اور کٔہِم نشٲنی یۄس زن بیان آیہِ یتھ اندر کرنہٕ۔ وحتى يمر الرجل بقبر الرجل فيقول يا ليتني مكانه وحتى تطلع الشمس من مغربها۔ اور یوٚتتھ تام آفتاب مغرب کہِ سایڈٕ کلہٕ کڑِ، فإذا طلعت ورأى الناس آمنوا أجمعون فذلك حين۔ اور لوٗکھ وٕچھن آفتاب آسہِ مغرب کہِ سایڈٕ کھوٚتمُت، اور لوٗکھ یِہن اسہِ اوٚن ایمان، لوٗکھ دپن اسہِ اوٚن ایمان، لوٗکھ کرن اعمال صالحات۔ مگر فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، اور چھُنہٕ اسہِ قرآن، یۄس زن آیت مبارکہ ییٚتٮ۪ن زیر بحث چھِ، لا ينفع نفسا إيمانها، کٲنٛسہِ تہِ نفسس، کٲنٛسہِ تہِ شخصس دی نہٕ فٲیدٕ امہِ ساتہٕ ایمان انُن، لم تكن آمنت من قبل، ییٚمۍ نہٕ امہِ برونٛہہ ایمان آسہِ اوٚنمُت۔ أو كسبت في إيمانها خيرا، یا ییٚمۍ نہٕ امہِ برونٛہہ ایمان کِس حالتس اندر اعمال صالحات آسن کٔرمٕژ، ییٚمۍ نہٕ خٲر آسہِ امہِ برونٛہہ کوٚرمُت ایمان کِس حالتس اندر، ادٕ آسٮ۪س ایمان، اعمال صالحات آسن نہٕ کٔرمٕژ۔ اور ییٚلہِ آفتاب وٕچھِ مغرب کہِ سایڈٕ کھسان، امہِ ساتہٕ یی ہے دپہِ ہے وۄنۍ کر اعمال صالحات، مگر آسہِ نہٕ قبول در دربارِ حضرت رب العالمین۔ 11 نشٲنی فرمایکھ یتھ حدیث مبارکس اندر، یِمن اندر کینٛہہ وجوٗدس آیہِ، مگر کینٛہہ چھِ وُنہِ پتھ۔ یتھ اندر، یتھ حدیث مبارکس اندر کینٛہہ نشٲنی لۄکچہِ تہٕ کینٛہہ بجہِ، مگر بجن نشٲنین ہُنٛد یوت تذکرٕ کوٚر حدیث مبارکس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمہِ وقتہٕ، تمہِ ساتہٕ حذیفہ رضی اللہ تعالیٰ عنہ یہِ چھُ بیان کران۔ حذیفہ یہِ چھُ کران بیان، قال طلع النبي صلى الله عليه وسلم علينا ونحن نتذاكر۔ دپان نبی محترم صلی اللہ علیہ وسلم آیہِ اسہِ کُن، مگر ییٚمہِ ساتہٕ أسۍ مذاکرٕ ٲسۍ پانہٕ ؤنۍ کران، أسۍ ٲسۍ پانہٕ ؤنۍ کتھ کران، أسۍ ٲسۍ پانہٕ ؤنۍ کتھ کران تہٕ آو محمد رسول اللہ۔ فقال تذاكرون۔ اور امہِ پتہٕ ووٚنُکھ، تُہۍ کیٛاہ پانہٕ ؤنۍ مذاکرٕ کران؟ تُہۍ کتھ متعلق کتھ کران؟ قالوا نذكر الساعة۔ یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض کران قیامتس متعلق کتھ۔ أسۍ چھِ قیامتس متعلق پانہٕ ؤنۍ مذاکرہ کران۔ قال إنها لن تقوم حتى ترون قبلها عشر آيات۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ہرگز تہِ گژھِ نہٕ توٚتتھ تام قیامت برپا، یوٚتتھ تام نہٕ تُہۍ 10 نشٲنی وٕچھِو پننیو چشمو۔ 10 نشٲنی۔ دپان امہِ پتہٕ کوٚر نبی محترم صلی اللہ علیہ وسلم فرموو، یِمو 10 نشٲنیو بجو منٛز گۄڈنِچ۔ الدخان۔ تُہۍ ہسا وٕچھِو دٕہ، دٕہ وٕچھِو تُہۍ ژۄپٲرۍ، دُواں ہی دُواں، ژۄپٲرۍ وٕچھِو تُہۍ دٕہ۔ اور یہِ آسہِ گۄڈنِچ نشٲنی۔ دوٚیِم فرمووُکھ، والدجال۔ بیٚیہِ ہسا گژھِ دجال، دجال ہسا، أمۍ سُنٛد ظہوٗر ہسا گژھِ۔ پٔتمِس حدیث مبارکس اندر 30 دجالن ہُنٛد ذکر، مگر ترٛہوے دجال اصغر، کیازِ تِم کرن رسول آسنُک یا نبی آسنُک دعویٰ۔ مگر یُس زن یہِ دجال یتھ حدیث مبارکس اندر بیان کوٚر، دجال اکبر، اور یہِ کرِ دعویٰ رب آسنُک، رب آسنُک دعویٰ کرِ یہِ دجال۔ أمِس دجال سٕنٛدۍ کَرِ کینٛہہ نِشٲنی بیان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ حذیفہ بن یمان رضی اللہ تعالیٰ عنہ بیان کران۔ یُس بہٕ حدیث مبارک ونان چھُس، یتھ اندر 10 نِشٲنی، یہِ چھُنہٕ یہِ حذیفہ کینٛہہ۔ یہِ چھُ غفاری خاندانُک یہِ حذیفہ۔ مگر یُس یہِ حدیث مبارک چھُ ییٚتٮ۪ن زن بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ حذیفہ بن یمان رضی اللہ تعالیٰ عنہ۔ یِم ٲسۍ دۄنوَے مٲلۍ پتھر صحابی۔ یہِ چھُ بیان کران، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یُس زن یہِ دجال آسہِ، یہِ ہسا آسہِ کوٗن۔ أمِس آسہِ اکھ أچھ خراب۔ اور بیٚیہِ أمۍ سُنٛد یُس زن مس آسہِ، یہِ آسہِ کثرت سان، أمِس آسہِ واریاہ زیادٕ مس۔ اور بیٚیہِ فرمووُکھ، أمِس سۭتۍ آسہِ جنت تہِ تہٕ أمِس سۭتۍ آسہِ جہنم تہِ۔ مگر یُس أمِس سۭتۍ آسہِ جنت، یہِ ہسا آسہِ بظٲہِر آسہِ باسان جہنم، مگر یہِ آسہِ جنت۔ اور یُس أمِس سۭتۍ جنت آسہِ، بظٲہِر آسہِ باسان جنت، مگر یہِ آسہِ جہنم۔ یہِ آسہِ جہنم۔ اور بیٚیہِ وَنہٕ بہٕ کینٛہہ نِشٲنی، مگر ییٚمہِ پتہٕ۔ ییٚلہِ صحابہ رضوان اللہ تعالیٰ علیہم اجمعین برونٛہہ کنہِ کوٚر نبی محترم صلی اللہ علیہ وسلم أمِس دجال سُنٛد تذکر، صحابہ گٔے متفکر۔ ییٚلہِ نبی محترم صلی اللہ علیہ وسلم فرمو کہِ کانٛہہ ما دپہِ پتہٕ تمہِ ساتہٕ، ہے، بہٕ چھُس مومن، وَلہٕ مےٚ کرِ نہٕ کینٛہہ، بہٕ دِمہٕ نظرا۔ نظر دِنہٕ وول تہِ فرمووُکھ، اوے فرمووُکھ کہِ فتنن اندر ییٚتہِ نہٕ کانٛہہ دپہِ، ہے، بہٕ دِمہٕ نظرا، اتہِ کیٛاہ دٔلیٖل چھِ، یہِ گژھِ کرُن کوٗشش امِچ ژلنٕچ۔ فرمووُکھ، پہاڑن کُن گژھِ گژھُن انسان۔ یِم گٔے متفکر صحابہ، یِمو دوٚپ، اما یہِ چھُ تہٕ چھُ کُس یہِ دجال؟ اور اکھ نشٲنی فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموو، یہِ ہسا گژھِ یہودی گرس اندر گژھِ یہِ پٲدٕ، یہودی گرس اندر۔ اور اتھ گرس اندر آسہِ نہٕ 30 ؤرین بچہٕ زومُت کینٛہہ۔ 30 وُہٕرۍ زیٚیہِ اتہِ دجال۔ صحابہ چھِ اتھ تلاشس اندر۔ دپان، یِمن گوٚو معلوم، ہے، یتھ مدیٖنہٕ چہِ یتھ بستی اندر چھُ اکھ گرٕ اکھ، اتہِ ہسا چھُ دپان 30 وُہٕرۍ بچہٕ زومُت۔ یہِ چھُ مسلم شریف کہِ حوالہٕ بیان کران۔ 30 وُہٕرۍ چھُ اتہِ بچہٕ زومُت۔ دپان، یِم گٔے معلوم کران کران، یِمو پرٛژھ أہنٛزِ ماجہِ أمِس متعلق کینٛہہ سوال۔ أہنٛزِ ماجہِ ووٚن، دوٚپُن، آ، سُہ ہسا چھُ تٔمِس، ییٚتہِ ہسا زاو اَسہِ 30 وُہٕرۍ بچہٕ۔ أمِس ہسا چھِ أچھ اکھ خراب، یہِ ہسا چھُ کون۔ اور بیٚیہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم أمۍ سٕنٛز نِشٲنیو منٛز کہِ یہِ شخص ہسا آسہِ، یُس یہِ دجال آسہِ، یہِ آسہِ بدصوٗرت۔ اور یہِ تہِ نیوٗ أمۍ سٕنٛزِ ماجہِ ؤنِتھ کہِ یہِ ہسا چھُ، سُہ چھُ، یُس اَسہِ بچہٕ زاو 30 وُہٕرۍ، أمِس سُنٛد شکل صوٗرت چھُنہٕ صحیح کینٛہہ۔ امہِ پتہٕ چھِ نِشٲنی فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموو، یہِ آسہِ وتہِ پٮ۪ٹھ یعنی آگ بگولا گژھان، أمِس آسہِ بڑٕ زبردست شرارت۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، ییٚلہِ وۄنۍ یہِ تھوڑا بہت بڑیو ہیوٗ، أمِس سمکھیو یہِ شخص، أمِس اوس ناو ابن صیاد، ابن صیاد۔ أمۍ کٔر أمِس زیٖر زیٖر یہِ معلوٗم کرنہٕ خٲطرٕ، وٕچھو کیٛاہ روزِ أمۍ سٕنٛز حالت۔ دَپان، یہِ گوٚو تیوٗتاہ تیز، سٲرٕے مدیٖنٕچ بستی گٔے جمع۔ سٲنۍ موج یۄس زَن بیٚنہِ ٲس عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، حفصہ رضی اللہ تعالیٰ عنہ، یہِ گوٚو أمۍ اوٚن پَنُن یہِ بوے رٔٹِتھ، اَمہِ پَتہٕ کٔرٕن أمِس بَڑٕ ڈانٛٹ۔ دوٚپُس، ژےٚ چھے نہٕ پَتہ اگر یہِ دجال آسہِ تہِ، نبی محترم صلی اللہ علیہ وسلمو کیٛاہ چھُ فرمومُت أمِس مُتعلِق، سُہ آسہِ بَڑٕ آگ بگولا گژھان۔ دَپان، یہِ کَتھ وٲژ نبی محترم صلی اللہ علیہ وسلمس تام۔ دَپان، نبی اکرم علیہ الصلوۃ والسلام گٔے اَتھ یہودی گرس اندر أمۍ سٕنٛزِ ماجہِ نِش، کینٛہہ سوال پرٛژھِن أمِس، اَمہِ پتہٕ درٛاو، ہیوٚتُن واپس نیرُن۔ دَپان، یُس یہِ ابن صیاد اوس، یہِ اوس أنٛدرٕ کنہِ۔ أنٛدرٕ کنہِ چھُ یہِ شۄنٛگِتھ۔ ییٚلہِ نبی محترم صلی اللہ علیہ وسلم نٮ۪بر کُن درٛایہِ، یہِ آو پتہٕ۔ دوٚپُن، تُہۍ کیٛاہ کلام ٲسِو مےٚ مُتعلق کران؟ نبی اکرم علیہ الصلوۃ والسلام فرمووُس، کیٛاہ ژےٚ بوٗزتھا؟ دوٚپُن، آ، میٛانہِ چشمہٕ چھِ آسان شۄنٛگِتھ، مگر دِل میون چھُ آسان بیدار۔ اور بیٚیہِ ووٚنُن بیٚیہِ کینٛہہ کتھٕ، دوٚپُن، مےٚ نِش چھُ یِوان اپزیور تہِ پیش کرُن، مےٚ نِش چھُ یِوان پٔزیور تہِ پیش کرُن۔ بیٚیہِ چھُس بہٕ تخت وٕچھان سمندرس اندر، یہِ تہِ چھُ مےٚ یِوان ہاونہٕ۔ نبی اکرم علیہ الصلوۃ والسلام فرمووُس، یُس یہِ تخت چھُکھ ژٕ وٕچھان، یہِ چھُ شیطان، یہِ ہسا چھُ ابلیس۔ امہِ پتہٕ درٛاے نبی محترم صلی اللہ علیہ وسلم، مگر پننہِ جایہِ روٗد نبی اکرم علیہ الصلوۃ والسلامس یہِ شک، خبر یِہوٚے ما آسہِ دجال۔ بہرحال، ییٚتہِ چھِنہ أڑۍ علمِ بحثس، علمِ غٲبس پٮ۪ٹھ بحث تہٕ مباحث آسان کران۔ علمِ غٲب چھُنہٕ حضرت رب العالمینس ورٲے کٲنٛسہِ۔ دَپان، نبی اکرم علیہ الصلوۃ والسلام اوس بعض اوقات روزان پتہٕ اتھ أمِس پیچھا کرنہٕ خٲطرٕ کہِ مزید کرٕ ہا بہٕ کینٛہہ أمِس نِش معلوٗم، یُتھ مےٚ فِکرِ ترِ ہے یہِ کیٛاہ چھُ۔ دَپان، اَکہِ ساتہٕ درٛاو نبی اکرم علیہ الصلوۃ والسلام یِہنٛدِس باغس کُنتھ، یہِ چھُ اتہِ باغس پننِس منٛز گٮ۪وان۔ نبی اکرم علیہ الصلوۃ والسلام بیوٗٹھ خاموشی سان پٔتۍ کِنۍ بوزنہِ یہِ کیٛاہ وَنہِ۔ أمۍ سٕنٛز موج درٛاے أنٛدرٕ، أمِس ییٚلہِ نظر پیٚیہِ، أمۍ دِژ کرٛٮ۪کھ أمِس پننِس أمِس نیٚچوِس، "زِ ابن صیاد، ژٕ چھُکھا وٕچھان سون گرٕ کُس چھُ آمُت؟ ابو القاسم چھُ آمُت سون گرٕ۔" تہٕ نبی اکرم علیہ الصلوۃ والسلام ووٚتھ أمِس أہنٛزِ ماجہِ، دوٚپنَس، "اگر ژٕ خاموشی روزِہَکھ تانۍ، بہٕ دِمہٕ ہا ژےٚ مزید انفارمیشن أمِس متعلق، بہٕ وَنہٕ ہا ژےٚ یہِ کیٛاہ چھُ۔" عمر رضی اللہ تعالیٰ عنہ، اور تِمن اوس أمِس متعلق پوٗرٕ یہِ خیال کہِ یہِ چھُ دجال۔ عمر رضی اللہ تعالیٰ عنہ۔ یہِ وَنہٕ بہٕ انشاءاللہ برونٛہہ کُن۔ اَمہِ پتہٕ چھُ واقعہ اکھ گژھان ابو سعید خدری رضی اللہ تعالیٰ عنہ۔ اتھ باغس نِش چھُ نبی اکرم علیہ الصلوۃ والسلام أمِس پرژھان، أمِس ابن صیادس، "ژٕ وَن مےٚ، ژٕ چھُکھا گوٲہی دِوان بہٕ چھُس اللہ تعالیٰ سُنٛد رسول؟" أمۍ دوٚپُس، "آ۔" "ژٕ چھُکھ نبی الامی، ژٕ ہسا چھُکھ اُمین ہُنٛد نبی۔" یہِ چھُ لقب دیُتمُت حضرت رب العالمین محمد رسول اللہ، نبی الامی۔ أمۍ دوٚپ، "آ، بہٕ چھُس گوٲہی دِوان، ژٕ چھُکھ اُمین ہُنٛد نبی۔" اَمہِ پتن اکھ وقتہ گُزریو، ابو سعید خدری رضی اللہ تعالیٰ عنہ چھُ بیان کران، دپان، بہٕ اوسُس سفرس اندر، اسہِ سۭتۍ چھُ سفرس اندر یہِ ابن صیاد۔ دپان، أمۍ ووٚن مےٚ، أکِس رِوایتس اندر چھُ، اے ابو سعید خدری، اے صحابی رسول، مےٚ چھُ پننہِ جایہِ باسان بہٕ انہٕ رز، بہٕ دِمہٕ پانس پھٲسۍ۔ اتھ بُنیادس پٮ۪ٹھ کہِ مےٚ چھِ لُکھ ونان، یہِ چھُ دجال۔ کیٛاہ نبی اکرم علیہ الصلوۃ والسلام سُنٛد حدیث مبارک چھُو نا تۄہہِ بوٗزمُت کہِ تِمو فرموو کہِ دجال ہیٚکہِ نہٕ مدیٖنس اندر ٲسِتھ کینٛہہ، نہ ہیٚکہِ سُہ مکہ شریف وٲتِتھ؟ بہٕ چھُس مدیٖنس اندر روزن وول، مکہ شریف تہِ چھُس گژھان۔ ابو سعید خدری رضی اللہ عنہ چھُ بیان کران، دپان، مےٚ ہسا گوٚو دوٗر یہِ خدشہٕ، یہِ چھُنہٕ دجال۔ مےٚ باسیو نہ، یہِ چھُنہٕ صحیح کینٛہہ، أمِس متعلق چھُ یہِ تہمت۔ دپان، امہِ پتہٕ اتھ قٲفلس اندر ووٚتھ شخص اکھ، أمۍ ووٚن أمِس، "اچھا، ژٕ زانکھ نا دجال؟" دوٚپ أمۍ، "آ، بہٕ زانن دجال۔ بہٕ زانن تٔمۍ سُنٛد مول تہِ، بہٕ زانن تٔمۍ سٕنٛز موج تہِ، اور مےٚ چھِ پتہ سُہ کتٮ۪ن چھُ وٕنکیٚنس۔" دوٚپُن، امہِ پتہٕ ووٚتھ بیٛاکھ صاحب، "اچھا، اگر ژےٚ یی ژےٚ کُنتھ دجٲلیت پیش کرنہٕ، ژٕ کرکھا قبوٗل؟" دپان، "آ، بہٕ کرٕ خوشی سان قبوٗل۔" دپان، امہِ چیٖزن کوٚر مےٚ بیٚیہِ شک أمِس متعلق۔ یہِ چھُ اکھ راے علماء کرامن ہٕنٛز۔ اور فاروق اعظم رضی اللہ تعالیٰ عنہ، تِم ٲسۍ أمِس متعلق قسم ہاوان۔ اکہِ ساتہٕ مونٛگ تِمو اجازت نبی محترم صلی اللہ علیہ وسلم، "یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ دِیِو حظ مےٚ اجازت، بہٕ حظ کرن یہِ قتل۔" فرمووُس نبی اکرم علیہ الصلوۃ والسلام، یہِ ہیٚکہِ نہٕ ژٕ قتل کٔرِتھ کینٛہہ اگر یہِ آسہِ تہِ۔ کیازِ أمۍ سُنٛد قتل چھُ مٹہِ تھوٚمُت اللہ تعالیٰ ہن عیسیٰ علیہ الصلوۃ والسلامس۔ اور قسم اوس ہاوان عمر رضی اللہ تعالیٰ عنہ، كان عمر بن الخطاب يحلف أنه دجال بنبي محمد صلى الله عليه وسلم۔ نبی اکرم علیہ الصلوۃ والسلامس برونٛہہ کنہِ ٲسۍ قسم ہاوان عمر ابن الخطاب کہِ یہِ چھُ دجال۔ یہِ چھِ تِمن علماء کرامن ہٕنٛز راے، یِمن سۭتۍ فاروق اعظم رضی اللہ تعالیٰ عنہ اور شاگرد اوس منقطر رحمت اللہ علیہ، جابر بن عبداللہ رضی اللہ تعالیٰ عنہ۔ جابر بن عبداللہ۔ اور یہِ تہِ چھُ أتھۍ رایہِ سۭتۍ جابر بن عبداللہ۔ أمِس ووٚن پنٕنۍ شاگردن اکہِ دۄہ، اے استاد، مےٚ بوٗز تُہۍ چھِو ہاوان قسم، ابن صیاد اوس دجال، ابن صیاد اوس دجال۔ دوٚپُن، آ۔ دوٚپُن، کیازِ؟ تِکیازِ إني سمعت عمر، کہِ مےٚ ہسا چھُ بوٗزمُت عمر رضی اللہ تعالیٰ عنہس نِش، يحلف على ذلك، تِم ٲسۍ اتھ پٮ۪ٹھ قسم ہاوان، عند نبی صلی اللہ علیہ وسلم، نبی محترم صلی اللہ علیہ وسلم برونٛہہ کنہِ۔ مگر ولم ينكره نبی، مگر زانٛہہ تہِ کوٚر نہٕ رد نبی کریم علیہ الصلوۃ والسلامن عمر رضی اللہ عنہ سُنٛد یہِ قسم، زٕہٕنۍ کوٚرُکھ نہٕ رد۔ اور امہِ پتن ییٚمہِ ساتن واقعہ حرہ سپدیو یزید سٕنٛدِس وقتس اندر، واقعہ حرہ، دپان امہِ وقتہٕ پتہٕ نسا چھُنہٕ پتہٕے کٲنٛسہِ یہِ ابن صیاد کوٚت گوٚو۔ نہ چھِ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن پتہ، نہ چھِ مدیٖنہٕ کٮ۪ن لوٗکن پتہ، یہِ ابن صیاد یہِ گوٚو تہٕ گوٚو کوٚت۔ کٲنٛسہِ چھُنہٕ یہِ معلوٗم۔ یہِ اللہ تعالیٰ ہن بنٛد تھوٚو کُنہِ جایہِ، یا کہِ یہِ موٗدا، یا کہِ یہِ کوٚت گوٚوا، یہِ نسا چھُنہٕ معلوٗماتٕے کٲنٛسہِ أمۍ سٕنٛز۔ اور پانٛژھ حدیث مبارک چھِ أمِس ابن صیادس متعلق مسلم شریفس اندر۔ یہِ چھِ اکھ راے علماء کرامن ہٕنٛز، اور دوٚیِم راے یۄس زن چھِ، یِمن اندر سرِ فہرست چھُ سُہ صحابی رسول، یُس زن عیسائی عٲلم اوس، یُس زن نصرٲنۍ اوس، یُس زن زانان چھِن ییٚمہِ ناوٕ سۭتۍ، تمیٖم داری رضی اللہ تعالیٰ عنہ۔ اور یِہوٚے آو بیعت کرنہِ حضرت رسول اکرم صلی اللہ علیہ وسلم ہس نِش۔ اور بیعت ییٚلہِ کٔرٕن، أمۍ اوس یہِ واقعہ پننیو چشمو وُچھمُت۔ دوٚیِم راے یۄس زن علماء کرامن ہٕنٛز چھِ، بہرحال سۄ چھِ واریاہ زیٖٹھ۔ اگر مےٚ موقع آو بیٚیہِ ساتہٕ، سۄ وَنہٕ بہٕ بیٚیہِ ساتہٕ۔ البتہ ییٚتٮ۪نس یُس زن بہٕ عرض اوسُس کران، یہِ حدیث مبارک، ییٚمیُک راوی حذیفہ رضی اللہ تعالیٰ عنہ، کہِ فرمو پیغمبر کریم صلی اللہ علیہ وسلم ہو کہِ 10 نشٲنی یوٚتتھ تام نہٕ تُہۍ وٕچھِو اور توٚتتھ تام گژھِ نہٕ قیامت برپا کینٛہہ۔ اور فرمووُکھ، فذکر دخان، اور گۄڈٕنیُک کوٚرُکھ ذکر، دُہ ہسا آسہِ ژۄپٲرۍ، والدجال، اور بیٚیہِ ہسا آسہِ دجال یی روزِ زٔمیٖنَس پٮ۪ٹھ۔ اور کۭتِس کالَس روزِ یہِ؟ یہِ ہسا روزِ 40 دۄہَن۔ اور گۄڈٕنیُک دۄہ فرمووُکھ کہِ 40 دۄہَن اندر یُس زَن گۄڈٕنیُک دۄہ آسہِ، یہِ آسہِ أکِس ؤرِیَس برابر۔ أکِس ؤرِیَس برابر۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ أسۍ پروا اتھ دۄہس اندر پانٛژے نماز؟ تُہۍ چھِو نمازن، یعنی کوٗتاہ اوس صحابن یہِ چاہت، یہِ شوق۔ بہرحال، أسۍ چھِ مسلمان، از دعویٰ چھُ زیوٗٹھ اَسہِ، بہرحال دعویٰ گژھِ آسُن تہِ، مگر عملو اعتبار چھِ أسۍ واریاہ پتھ، عملو اعتبار چھِ أسۍ واریاہ کم۔ أسۍ دپہا پتہٕ أسۍ کرو عمل، مگر سُہ آسہِ وقت گوٚمُت۔ کیازِ ییٚتہِ چھِ أسۍ دپان، ہے، بہٕ زیس 30 ؤری، 40 ؤری، 50 ؤری، بہٕ زیس کر گژھن مےٚ 70 ؤری۔ واللہ اگر اتھ ٹائم لگہِ، ییٚتہِ گٔے موسیٰ علیہ الصلوۃ والسلام سٕنٛدِ وقتہٕ پٮ۪ٹھ از تام 4500 ؤری۔ کِہیٖنۍ لگہِ نہٕ پتہ انسانس یوٚتتھ تام یہِ قبرِ اندر واتہِ۔ کِہیٖنۍ لگہِ نہٕ انسانس پتہ، کِہیٖنۍ لگہِ نہٕ تۄہہِ تہِ مےٚ پتہ، واللہ أسۍ نَے محشر کِس مٲدانس اندر کھڑا آسو، کِہیٖنۍ لگہِ نہٕ توٚتتھ تام پتہ۔ کتہِ تِم مٔزوٗر یِم زن اسہِ سۭتۍ مٔزوٗرۍ ٲسۍ کران؟ کتہِ تِم دُکاندار یِم زن اسہِ سۭتۍ دُکاندٲری ٲسۍ کران؟ کتہِ تِم مُلٲزِم یِم زن اسہِ سۭتۍ مُلازمت ٲسۍ کران؟ کتہِ تِم ڈرائیور یِم زن اسہِ سۭتۍ ٲسۍ گٲڑۍ چلاوان آسان؟ کتہِ تِم طالب علم یِم زن اسہِ سۭتۍ ٲسۍ پران، یِم زن اسہِ سۭتۍ سکوٗل ٲسۍ آسان؟ اگر ماجہِ بیٚنہِ کورِ آسن میٲنۍ آواز بوزان، کتہِ تِم ماجہِ ہمشیر یِم زن اِکوٹہٕ ٲسۍ نیران وٲر کماونہٕ خٲطرٕ؟ کتہِ؟ قسم چھُم رۄبہٕ سُنٛد، اگر پتہ لگہِ، نہ لگہِ تۄہہِ پتہ، نہ لگہِ مےٚ پتہ۔ اکھ گٔیاو موتس سۭتۍ مُلاقات کرُن، بیٛاکھ گوٚو ییٚمہِ ساتہٕ أسۍ اتھ قیامتہٕ کہِ دۄہ کھڑا گژھو حضرت رب العالمینس برونٛہہ کنہِ، کِہیٖنۍ لگہِ نہٕ پتہ۔ تُہۍ وٕچھِو سیکنڈ کوٗتاہ تیزی سان چھُ گُزران۔ اور رب العالمینس کرو زارٕ پار، پروردگار کریم عمل صالحات کرنُک دِ توفیق۔ بارِ الٰہی خداے عمل صالحات کرنُک دِ توفیق۔ بارِ الٰہی خداے زارٕ پار چھی کران قرآن سنتُک ہاو بہار۔ بارِ الٰہی خداے زارٕ پار چھی کران قرآن سنتُک ہاو بہار۔ بارِ الٰہی خداے زارٕ پار چھی کران، اسہِ تھٲیزِ نہٕ تِمن لوٗکن سۭتۍ یِمن لوٗکن پٮ۪ٹھ قیامت برپا گژھِ، کیازِ تِم آسن نافرمانٕے۔ بارِ الٰہی خداے زارٕ پار چھی کران، یِم یتھ مجلس اندر بیمار تِمن کر شفایہِ کامل عطا، شفایہِ عاجل کرُکھ عطا۔ بارِ الٰہی خداے زارٕ پار چھی کران، یِم زن ہسپتال اندر بیمار تِمن کر شفایہِ کامل عطا۔